قٕسمہٕ وٲرۍ رِستہٕ، کباب یا کُفتہٕ بنٲیِتھ یِمن۔ اگر یہِ مَژھ أسۍ تھاوو بنٲیِتھ، پتہٕ لگہِ اَسہِ واریاہ کم ٹایم سیُن رننس۔ بیٚیہِ کرو أسۍ اتھ مَژھِ منٛز کینٛہہ خاص چیٖز استعمال، ییٚمہِ سۭتۍ اتھ برکت تہِ نیرِ۔ بیٚیہِ ییٚلہِ پتہٕ اتھ کُفتہٕ تہِ بناوو، یِم بنن شوٗبِدار تہٕ بیٚیہِ خوٗبصوٗرت۔ تہٕ پٔکِو کرو شروٗع۔ مےٚ نی یہِ کۄکر مَژھ، یہِ چھِ الہٕ پلہٕ 1.5 کِلوٗ، مطلب ترٛٮ۪ن کۄکرن تُلۍ مےٚ سیٖنہٕ تہٕ یِم چھُس بہٕ وۄنۍ شرٛاپٕتۍ سۭتۍ نِکراوان۔ یِمن کوٚر مےٚ گۄڈٕنیتھ شرٛاکہِ سۭتۍ نیُک نیُک، تھاوان چھُس بہٕ یِم سایڈس۔ أسۍ ہٮ۪کوکھ یِم نیامہِ منٛز تہِ دٔگِتھ تہٕ بیٚیہِ مِکسر گرایِنڈر تہِ استعمال کٔرِتھ تہٕ اتھ مَژھ تیار کٔرِتھ۔ اتھ کۄکر سیٖنس نیُک نیُک کٔرِتھ چھلو أسۍ یہِ اصل پٲٹھۍ۔ اتھ کڑو أسۍ آبہٕ گرٛاے پانٛژھ شےٚ، یُتھ یہِ صاف تہٕ شِفاف گژھِ۔ تہٕ امہِ پتہٕ ترٛاوو أسۍ یہِ تھوڑا تھوڑا کٔرِتھ یتھ مِکسی جارس منٛز تہٕ مِکسر گرایِنڈر استعمال کٔرِتھ بناوو أسۍ یتھ مَژھ۔ تہٕ مَژھ تیار کٔرِتھ تھاوو أسۍ یہِ یتھ بانس منٛز تیار کٔرِتھ۔ یِتھے کٔنۍ کرو أسۍ لِوا لِوا تیار، تھاوو یتھ بانس منٛز۔ تہٕ امہِ پتہٕ ترٛاوٕ بہٕ أتھۍ مِکسی جارس منٛز یہِ ژامنہِ پاو۔ تہٕ سۭتی ترٛاوس یِم شِملہ مرژٕوانٛگن، یِم ٲسۍ مےٚ تھٲمٕتۍ گۄڈٕنیتھ وۄزناونہٕ باپتھ زٕ ترٛےٚ مرژٕوانٛگن۔ أتھۍ سۭتۍ چھُ یہِ مسالہٕ پیوٗنٛت تہِ، سٹار انیس۔ تہٕ امہِ پتہٕ بناوٕ بہٕ اتھ تہِ پیسٹ تہٕ ترٛاوَن بہٕ ییٚتھۍ کۄکر مَژھِ سۭتی۔ تہٕ سۭتی ترٛاوہوس یِم ڈبل ژۄچہِ پیٖس، یَتھ زَن انگریزی پٲٹھۍ أسۍ برٛیڈ کرٛمبٕز چھِ وَنان۔ تہٕ ییٚتٮ۪ن نیوٗ مےٚ یہِ مُجہِ کرٛوٚنٛڈ، اَتھ چھُس بہٕ گِشان ٲلوٕ زٕ۔ ٲلوٕ زٕ گِشِتھ چھُ مےٚ یہِ گنٛڈٕ تہِ، تہٕ یہِ گنٛڈٕ تہِ گِشَن بہٕ ییٚتھۍ مُجہِ کرٛنٛڈِس پٮ۪ٹھٕے۔ تہٕ کیٛازِ یہِ چھُ اَسہِ أتھۍ منٛزٕے ترٛاوُن۔ تہٕ اَمہِ پَتہٕ چِڑَن بہٕ یہِ صحیح پٲٹھۍ۔ یُس یہِ آب چھُ یَتھ، یہِ کَڑٕ بہٕ اَتھ نٮ۪بَر تہٕ چِڑِتھ ترٛاوٕ بہٕ ییٚتھۍ مَژھِ سۭتی یہِ۔ مےٚ نی یہِ بٔڑ ہِش سٹیٖلوٗ ترٛٲم تہٕ یہِ مَژھ پھِرَن بہٕ ییٚتھۍ پٮ۪ٹھٕے، تِکیٛازِ بانہٕ چھُ لۄکُٹ، مَژھ چھِ زیادٕ۔ یِم باقٕے چیٖز تہِ ترٛٲے مےٚ اَتھ، تہٕ یہِ چھُ اَسہِ وۄنۍ رَلاوُن، مگر اَمہِ برٛونٛہہ چھُ اَسہِ یَتھ کینٛہہ خاص بیٚیہِ چیٖز ترٛاوٕنۍ۔ گۄڈٕنیتھ پھِرٕ بہٕ یِم ٹھوٗل زٕ پھٕٹرٲیِتھ ییٚتھۍ پلیٹَس منٛزٕے، تہٕ اَمہِ پَتہٕ ترٛاوٕ بہٕ یَتھ یہِ رۄہنہٕ پیسٹ 1.5 چمچہٕ۔ اَمہِ پَتہٕ ترٛاوو أسۍ یَتھ مسالہٕ۔ بہٕ ترٛاوٕ یَتھ نوٗن، بیٚیہِ ترٛاوَس زِرِ پیوٗنٛت اوٚڑ، ۂچھ میٖتھۍ، بیٚیہِ مرژٕ پاوڈر، بیٚیہِ دانہِ وَل پاوڈر 1 چمچہٕ، وۄزٕلۍ مرژٕوانٛگن پاوڈر 2 چمچہٕ، بٲدیان پاوڈر 1 چمچہٕ، بیٚیہِ بٕڈٕ ٲل اکھ۔ بٕڈٕ ٲلہِ چھُ مےٚ تھوٚومُت بیول کٔڑِتھ، تہٕ یہِ سورُے مسالہٕ ترٛاوو أسۍ ییٚتھۍ مَژھِ منٛزٕے۔ تہٕ اَمہِ پَتہٕ چھُ اَسہِ یہِ لاگُن رَلاوُن۔ أسۍ دِمو اَتھ اَصٕل پٲٹھۍ مۄٹھ اَتھٕ سۭتی تہٕ لاگہون رَلاوُن یِم سٲری مسالہٕ تہٕ یِم سٲری چیٖز۔ یہِ ٹھوٗل ہٮ۪تھ گژھِ یَتھ مَژھِ سۭتۍ رَلُن۔ وٕچھِو حظ، اَتھ لَگَن 2-3 مِنَٹ اَسہِ پوٗرٕ پٲٹھۍ رَلنَس۔ اگرے اَسہِ مازَس آسہِ مَژھ تیار کَرٕنۍ، بالکل کَرو أسۍ یِتھَے کٔنۍ، یِتھ کٔنۍ یَتھ کۄکَر سیٖنَس اَسہِ یہِ تیار کٔر۔ تُہۍ وٕچھِو، یہِ کِژھ خوٗبصوٗرت بَنہِ۔ تہٕ یہِ چھِ وۄنۍ تیار۔ اَمہِ پَتہٕ پھِرَن بہٕ یہِ ییٚتھۍ بیٚیِس بانَس منٛز، یَتھ منٛز اَسہِ یہِ گۄڈٕنیتھ ٲس تھٲومٕژ۔ تہٕ ییٚمہِ ساتہٕ اَسہِ ضوٚرَتھ پیٚیہِ کباب بَناوٕنۍ، رِستہٕ بَناوٕنۍ، کُفتہٕ بَناوٕنۍ، تَمہِ ساتہٕ تُلو أسۍ رَژھا رَژھا تہٕ بَناوو۔ وٕنکیٚس چھِ مےٚ اِفتارَس باپَتھ بَناوٕنۍ یِم کُفتہٕ۔ تہٕ اَتھ کوٚر مےٚ تھوڑا سا اوٚدُر پَہَم، مےٚ تُج تھپھا تھپھا تہٕ لاگان چھُس بہٕ یَتھ یِم لۄکچہِ لۄکچہِ بالہٕ کَرنہِ۔ تہٕ اَکھ اَکھ کُفتہٕ تیار کٔرِتھ چھُس بہٕ ییٚتھۍ ترٛامہِ پٮ۪ٹھ یِم تھاوان۔ تہٕ یِم بَناوٕ بہٕ یَتھ 10-30 کُفتہٕ۔ لۄکٕٹۍ لۄکٕٹۍ، بٔڑۍ بٔڑۍ، یِتھ کٔنۍ تۄہہِ خۄش کَریو، تِتھ کٔنۍ بَنٲیِو تُہۍ یِم کُفتہٕ۔ یِم بَنے اَسہِ 10-30 کُفتہٕ یَتھ۔ تہٕ یِمَے کَرہوکھ أسۍ وٕنکیٚس تیار۔ یَتھ ترٛاوو أسۍ گَنٛڈٕ تہٕ رُوانٛگَن سۭتۍ تہٕ کَرہوس تھوڑا سا رَس قطرٕ ہنا تہِ۔ یۄس أسۍ باقٕے ہن ہُرے، یہِ تھاوو أسۍ ٹھانٛڈٕ دِتھ فرٛجَس منٛز۔ تہٕ ییٚمہِ ساتہٕ تہِ اَسہِ پَتہٕ ضوٚرَتھ پیٚیہِ، تَمہِ ساتہٕ کَڑہون أسۍ یہِ تہٕ رَنو أسۍ یِم رِستہٕ یا کباب یا کُفتہٕ بَناوہوس۔ تہٕ یِم زَن یِم کُفتہٕ چھِ، یِم ترٛٲے مےٚ تِلَس منٛز تہٕ یِم چھُس بہٕ وۄنۍ تَلان۔ تَلہٕ چھُ مےٚ گیس تھوٚومُت لوٚت تہٕ لٔتسٕے پٮ۪ٹھ چھِ أسۍ یِم تَلان۔ یِم چھِ تیوٗت کال تَلٕنۍ، یوٗت کال نہٕ یِم وۄزٕلۍ گژھن۔ یِم گژھن أنٛدرٕ تہِ پَتہٕ اَصٕل پٲٹھۍ یِنۍ۔ یِم تھٲے مےٚ یَتھ ترٛامہِ پٮ۪ٹھ وۄنۍ کٔڑِتھ، تُہۍ چھِو وٕچھان، یِم چھِ نرم پھمب ہی گٔمٕتۍ۔ تہٕ أتھۍ تِلَس منٛز ترٛوو مےٚ گۄڈٕنٮ۪تھ گَنٛڈٕ، تہٕ گَنٛڈٕ تھوڑا سا تٔلِتھ ترٛٲے مےٚ اَتھ کھڑا مسالہٕ کینٛہہ، یَتھ منٛز زَن بٕڈٕ ٲل، سَبٕز ٲلہٕ اَکھ زٕ، رۄنٛگہٕ پھٔلۍ زٕ ترٛےٚ، مرژٕ پھٔلۍ زٕ ترٛےٚ تہٕ بیٚیہِ دالچیٖن پیوٗنٛت۔ وۄزلٮ۪ن رُوانٛگنَن بَناوو أسۍ مِکسی جارَس منٛز گۄڈٕنٮ۪تھ پیسٹ، تہٕ یہِ ترٛاوو أسۍ ییٚتھۍ منٛزٕے، تہٕ اَمہِ پَتہٕ کَرہوکھ أسۍ یِم تیار، یوٗت کال یَتھ پوٗرٕ مسالہٕ بَنہِ۔ تہٕ سۭتی ترٛاووس کینٛہہ پاوڈر مسالہٕ تہِ، یِم تۄہہِ گَرِ چھِو آسان، جیسے وۄزٕلۍ مرژٕوانٛگَن، دانہِ وَل، بٲدیان، نوٗن، لیٚدرِ پیوٗنٛت، تہٕ یِم تیار کٔرِتھ پٮ۪ٹھٕ ترٛاوہوس آبہٕ لیٖٹر 1.5، تہٕ رلاوہون أسۍ یہِ اصٕل پٲٹھۍ۔ اصٕل پٲٹھۍ رٔلِتھ چھِ اَسہِ وۄنۍ یِم سٲری کُفتہٕ ترٛاوٕنۍ یَتھ، یِم اَسہِ بنایے۔ کُفتہٕ تیار کٔرِتھ ہٮ۪کو أسۍ یَتھ مرژٕوانٛگن کۄرمہٕ تہِ بنٲیِتھ، اَتھ ہٮ۪کو أسۍ یَکھٕنۍ تہِ بنٲیِتھ، اَتھ ہٮ۪کو أسۍ رِستہٕ رَس تہِ بنٲیِتھ، اَتھ ہٮ۪کو أسۍ روغن جوش تہِ بنٲیِتھ۔ تہٕ وِزِ وِزِ چھِ مےٚ تۄہہِ ہومُت یِم سٲری وازوان سِنۍ۔ تو یہِ سیُن تہِ گژھِ واریاہ مَزٕدار۔ پٮ۪ٹھٕ تھاوہوس ڈَکھنہٕ تہٕ کَرہون أسۍ یہِ لٔتھسٕے پٮ۪ٹھ وۄنۍ تیار۔ تہٕ کینٛہہ مِنَٹ گٔژھتٕے دِمو أسۍ منٛزٕ منٛزٕ اَتھ نظر تہِ۔ اَتھ چھےٚ تھوڑا رَس قطرٕ ہنا تہِ تھاوٕنۍ لٲرتھٕے، کیٛازِ اَسہِ چھُ یہِ بَتَس سۭتۍ کھیوٚن۔ وٕچھِو حظ، کیُتھ شوٗبہِ دار سیُن بَنیو۔ وۄمید چھِ زِ تۄہہِ آسِوٕ یہِ أزیُک ویٖڈیو پَسنٛد آمُت۔ تو اِنشاءاللہ سَمکھو أسۍ بیٚیہِ جلدی۔ تُہۍ ٲسۍزیو باقیَن سۭتۍ تہِ یِم ویٖڈیو شِیر کَران۔ بِہِو رۄبَس حوالہٕ۔